درٛایہِ نہ ڈاکٹر وَنیو ییٚمہِ سۭتۍ حظ گٔے کینسر، مگر اَسہِ نِش نِوان ڈاکٹرٕے حظ کھٮ۪نہٕ خٲطرٕ، چھُ نٮ۪بر تہِ گژھان. وٕنکیٚس چھُ عام پرٛٮ۪تھ کُنہِ جایہِ کٕنان ہۄکھ سیُن، مگر تِم درٛایہِ راتھ، اَسہِ نِش چھِنہٕ تِمن کینٛہہ ویرایٹین ہِنٛز پاے کینٛہہ. مےٚ نِش چھِ تِم چیٖز یِم نہٕ کُنہِ جایہِ بَنن ہۄکھ سِنِس منٛز. اسلام علیکم ناظرین، خیر مقدم، میں آپ کا کشمیر کنوینر میں اور میں ہوں آپ کے ساتھ بسما یوسف. جیسے کہ آپ سب جانتے ہیں، جو ہی موسم سرما آتا ہے تو وادی کشمیر کے گھروں میں زیادہ تر ہوکھ سیُن کے پکوان پکائے جاتے ہیں. اس سب کو مد نظر رکھتے ہوئے آج ہم شہری خاص کے زائنہ قدل علاقے میں موجود ہیں، جہاں پہ ہمارے ساتھ ایک شخص موجود ہے جو کہ 20 سالوں سے ہوکھ سیُن کا کام کر رہے ہیں. آپ میرے پیچھے دیکھ رہے ہو گئے کیمرہ میں کہ ان کے دکان میں لگ بھگ 16 ہوکھ سیُن کی ورائٹیز موجود ہے. آج ان سے ہی بات کریں گے اور ان سے ہی جاننے کی کوشش کریں گے ہوکھ سیُن کی اہمیت کتنی ہے. محمد شفیع، مےٚ گٔے مطلب ؤری وُمر بیٚہوان ییٚتٮ۪تھ. اَسہِ اوس فادر بیٚہوان گۄڈٕ ییٚتٮ۪تھ، پَتہٕ بیٖٹھ أسۍ ٲسۍ بٕڈبَب تہِ بیٚہوان ییٚتٮ۪تھ، پَتہٕ چھِ فادر، وۄنۍ بیوٗٹھُس بہٕ تہِ. یَتھ منٛز چھِ 10-15 ویرایٹی ہوکھ سِنِس، یہِ چھِنہ وۄنۍ گامَے یِوان حظ. برونٛٹھ کالہِ ٲس مطلب وَتھ آسان بنٛد، پَتہٕ ٲسۍ ییٚتہِ گَرِ گَرٕ وٲلۍ ہوکھناوان پانَے، تیٚلہِ اوس اَکھ اَکھ پور آسان شیٖنَس تَل تہِ گوٚمُت ییٚتہِ، تہٕ چٲنِس جانَس سیوٚد کَرُن. وۄنۍ چھِ یِوان گامٕے تٔتھۍ ہۄکھناوان، تَتہِ پٮ۪ٹھ چھِ واتان اَسہِ نِش، پَتہٕ چھِ أسۍ ییٚتہِ دِوان یِمَن. بیٚیہِ چھُ چَلان برٛونٛٹھمہِ کھۄتہٕ تہِ اَصٕل وٕنکٮ۪س، یَتھ گٔے نہٕ فرق کانٛہہ. یَتھ چھِ اَلَچہِ، ٹماٹر، وانٛگَن، گۄگجار چھِ، پالک چھِ، واریاہ آیٹم چھِ. ییٚمہِ وِزِ تُہُنٛد فادر سُہ کٲم کَران، تہِ چھُ تُہۍ کَران، تُہۍ چھُو برابر باسان کہِ سُہ تِتھ کٔنۍ چھِ وٕنکٮ۪س تہِ لُکھ نِوان پرٛٮ۪فَر کَران کمہِ ٹایمہِ وِزِ ٲسۍ نِوان؟ آ، نِوان اَصٕل، نہ حظ اَصٕل. وٕنکٮ۪س چھِ یِہوٚے بِزنِس چھِ اَسہِ یِہوٚے وٕنکٮ۪س ییٚتہِ. تۄہہِ چھُو اَتھ بِزنِس پٮ۪ٹھ پَنُن گَرٕ بار؟ شُکُر خۄدایَس کُن، اَہن حظ اَصٕل پٲٹھۍ. ہوکھ سیُن چھُ دَوا؟ آ، دَوہٕے چھِ. مَزٕ درٛایہِ نہ ڈاکٹر وَنیو ییٚمہِ سۭتۍ حظ گٔے کینسَر، مگر اَسہِ نِش نِوان ڈاکٹرٕے حظ کھٮ۪نہٕ خٲطرٕ، چھُ نٮ۪بر تہِ گژھان. آ، یہِ چھُ شوٗکی چیٖز. یَتھ چھِ نیٚبرِم تہِ یِوان، تِم تہِ نِوان نیٚبرِم. نہ کِہیٖنۍ نہٕ، نہ اَسہِ گٔے نہٕ کٔمی ؤمی کِہیٖنۍ تہِ نہٕ حظ. مطلب مےٚ ووٚن نہ تۄہہِ اَکھ چیٖز گۄڈنٮ۪تھٕے، ڈاکٹرو کَرِ یہِ مطلب آفر، مگر تِمَے چھِ کھٮ۪وان حظ یہِ، اَسہِ گٔے نہٕ کانٛہہ پرٛابلِم اَمہِ سۭتۍ. وَندَس منٛز زیادٕ، بیٚیہِ چھُ مطلب یہِ سون دُکان اَسہِ چھُ آسان ؤری کِس ؤریَس ییٚتٮ۪تھ. آ، أسۍ چھِ کٕنان ؤریَس برابر. وٕنکٮ۪س چھِ عام پرٛٮ۪تھ کُنہِ جایہِ کٕنان ہوکھ سیُن، مگر تِم درٛایہِ راتھ، اَسہِ نِش چھِنہٕ تِمن کینٛہہ ویرایٹین ہِنٛز پاے کینٛہہ. مےٚ نِش چھِ تِم چیٖز یِم نہٕ کُنہِ جایہِ بَنن ہوکھ سِنِس منٛز. مطلب اَسہِ نِش چھُ وۄپَل ہاکھ چھُ، پَمبہٕ ہاکھ چھُ، واریاہ آیٹَم چھِ تِم تہِ. سُہ تہِ گوٚو اَکھ آیٹم، سُہ تہِ چھُ اَکھ چیٖز اَکھ آسان، سُہ چھُ ہاکٕکۍ پٲٹھۍ حظ آسان. آ، تُہۍ گٔژھِو یَپٲرۍ بُہرِ کٔدٕل یا کُنہِ لال چوکَس منٛز ژھٲنٛڈِو کُنہِ تہِ جایہِ تَلَس کُنہِ جایہِ أنِو، مےٚ نِش چھُ آسان برابر. اَسہِ چھِنہ نَفری تَمہِ خٲطرٕ تَپٲرۍ، تِم چھِ اَسہِ واتان حظ یوٚتَتھ. یہِ چھُ اَسہِ 100 وُہُر دُکان ییٚتٮ۪تھ، یہِ چھُنہٕ راتُک حظ أزیُک کینٛہہ. آ، اِنشاء اللہ، یہِ چھُ بوز وۄنۍ، یہِ چھُ وۄنۍ اینٹیٖکسٕے. بیٚیہِ چھِ شہرِ خاصَس منٛز بَنان پرٛٲنۍ آیٹَم، یُس نہٕ کُنہِ جایہِ بَنہِ سُہ بَنہِ ییٚتہِ.